گو اشتہ دنیا مز بس یتن سان روز ماتحت سہر کھینس تو افطار کر سان روز بدنچ روز سہرس وتن تو کھیون شام ووت افطار کور یہ سان روز مگر بہ و روز تک صبح تو شام کھین تم گئی حواسن ہز روز حواس دہس تاتس تواس بہن گنٹن افطار کور تو وی کر بدل کم سہر کھو تو وی کر بدل کم شام نماز بہ سا گنڈ صف دسترخان تر سا اخ منٹ گو ثیر یہ گو دکھ ہاں کہ حالانکہ یہ جائز یہ فرض یہ جان چیز مگر یتھے یوت یہ ام پہ لوازمہ یتن ٹائم دن اخ منٹ گو ثیر تتین پتہ بازرس من لوازمات امی سماجس من لوازمات امی خاندارس گھر لوازمات امی اخ منٹ سن یا ثیر ام سی خدائس گھس نکل خدا ارحم الرحیم مگر ہم سی گھس یتن پتہ بازارس طوفان تلان اخلاقی دہ مے ما گو یہ احساس روزدار دورس کالچس پڑم تراویح خلق شونگ تو بہ گھس گاو اننے کانس مے ما گو یہ احساس روزدار روزس خلق شونگ تو بہ ان ژونٹ وا کانس ہند وال السلام یہ موز ووت اس واریا کال پہ ات لفظس شر دوائب یا رسول اللہ صلی اللہ علیہ وسلم ون میان بندن کہ بدترین جانورو من سو انسان یعنی تمام جانورو من بدترین سو انسان یمس نقل آئے لہذا یہ عقل کرزا قیمتی اللہ تعالیٰ سن طرف شعور یہ سوچن تو سمجھن توفیق تو خدا تعالیٰ دین اس رت ذہن رت عقل تو ات آئے کریمس اند آئے واریا واقعات اس واقع ون تلان حضرت یوسف علیہ نبی بنیادی اس پہ الخناس تو الخناس وضاحت کران کت پہ الخناس اکس روحی پاکس قبضہ کرت پان سرس امس اہندس وجودس پہ الخناس بنان روم روم بنا الخناس پتہ یل یہ وجود ہر گئی خدائن یاوری کرس یہ روح یہ لطیف یل یہ زندہ گسان وار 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 کت پہ یہ قبضہ کران امس الخناس کچھ وجودس پہ تو پتہ کت پہ یہ بارسس اس توتھی پکان تو ات متعلق اوتت اوتر یم ساتن حضرت یوسف علیہ نبی علیہ الصلوۃ والسلام جیل منزن تمس پنس ساتھیس وون اس یل گو تات دس یہ میون تونک تی بات آز کور نی اندہ ربک میون تورک تی یاد تو ربک ات تہ وضاحت کرم ربک گو ات بادشاہ امہ ون ست گو اللہ تعالیٰ ناراض حضرت یوسف علیہ کیاز گوس ناراض تی بوزو تہ اخ پیغمبر گھس مرہون منت بن دنہ کس بادشاہ سن دنہ کس اقتدار سن توے گو اللہ تعالیٰ امس ناراض تو پتہ ونا اللہ تعالیٰ قلبی سا فی سجن بضع سنین امس ہسا پی پتہ بیہ واریا وری جیلس مز کڑن یعنی یہ گو پتہ مشت بادشاہ تہ تہذ ججمنٹ تہ تخ تہ لج دیری نتیج درو اگر امس یل اس گھن ٹور وری پانچ وری برو تو امس لج دیری یہ گو پانچ وری پتہ پتہ کم لہ کم سی گو یہ پتہ کہ اک پیغمبرن اس پیغمبر ذات تس پان تس پیغمبر امس گو مشت پن خدا ام سات یم خدائن یہ پید کور یم خدائن یہ چہ مز تہ کھول یم خدائن یہ سٹھا مولول بنو تو مصرچ سری دولت آئی بند تھو اہد باپت تو اہد قومت درو نی ساری مرحل مد نظر تھت گو اللہ تعالیٰ امس ناز ناراض کیا ٹے پیوسے نا بہ ام سات یاد تو ٹے پی عزیز مصر یاد اتن یہ نصیحت کہ یم زن اعلیٰ انسان آسان یم زن خدا سن ٹھٹ آسان تمن اللہ تعالیٰ دیوان ات دارن تمن اللہ تعالیٰ دیوان حلم دارن دنہ کس اقتدارس نش دنہ کن بڑین بڑین اقتدار والن ہند براندن پہ تمن سر جکا خاطر اللہ تعالیٰ یہ سا یہ کران پود کی تو اس تہ لگہ ام سی احساس کہ اس یت
پانس ونان چھ مسلمان تہ بیس چھ اشرف المخلوقات بیس چھ خلیفۃ الارض اس پانس ونان خیر امت چھ ونان اس تہ پزی پنی عزت خیال تھاون پرسات کم عزت ین خاندانی عزت یورپین ہندی عزت یا کن نڑ ہندی عزت نہ اس چھ داغدار کہیں تان اس چھ بندے خدا امی گسی احساس آسن اس چھ تم شرف دیتمت اس چھ خیر امت لقب قرآن مجید من امی گسی احساس آسن کہ کہند بند کہند امتی ہرگے پتہ کمزوری تس پانس من غذا آس نا فاقہ آسان بی حاجت آس تم پت تھ پاٹھ پن یہ عزت ڈیک نمرا اقتدار وال ہند براندن پہ یم سیت امس انسانس عزت پہ ٹھوس وات یا سہ تمس پرسات پتہ ات منت تل تو خدا تعالیٰ دین اس نجات لکہ ہن منت کھسن نش خاص کر تہذ منت کھسن نش یم زن دنیا من ظالم جابر اس کر پنی یاری شکوہ کے پاس اس پوشنا پنی مر تو بیس ات من فلسف یہ کہ اللہ تعالیٰ پن نبی پانے مدد کر اعوذ باللہ من الشیطان الرجیم والذین من نتبو من المؤمنین یا ایوہ النبی اے میانو پیغمبر تو یہ چن خصوصی یا رسول اللہ عمومی طور سارے نبیان خصوصی طور حضرت رحمت اللہ یا ایوہ النبی حسبک اللہ چشرب کافی یتت اکس نبیس یہ ون چشرب کافی پت رود نی سند مدد اتن ضرورت پت رود نیس براندس پہ اتن حاجت گھن پت رود نیس اقتدارس نش گھن حاجت یہ نبی اللہ تعالیٰ وعدہ دیتمت بی کمن دیتن یہ وعدہ پتہ نبی سند برکت والذین تبعوا من المؤمنین بیم امس نبیس آسان دوس یار مومنین من بار سجو من المومنین یعنی مومنین اگر اس مومنین ونو پانس ساری تو یم مومن دپت اقرار کران خدایس تو رسول خدایس مگر مومنوں من بیاکھ اک جماعت اس خصوصی جماعت آسان نبی تمن اللہ تعالیٰ ونان امس نبی سند برکت سا پہ تہ تافی تہندس نبیس تافی یہ آو نا تہ سمجھ کی یعنی مومن ساری ات آو ون من المومنین مومنین من تہ پتہ اک جماعت آسان یم راتس دہس امس نبیس ست ست اہندین سرن واقف اہندس خار شرس واقف اہند خاطر زو دن خاطر ہر وقت تیار تمن ونان اللہ تعالیٰ اخس بہ کافی سٹھا تہندس نبیس بیس بہ تہ لہذا کتہ مبارک بادی تمن یم پنس نبیس زو ون خاطر ہمیشہ تیار آس کتہ خوش خبری تمن کہ اگر تمن آس باسان خبر اس مہ ٹائم گسان ضائع خبر اس مہ دربدر یا اس مہ بیکار یا اس مہ ات من کی سا یہ پن سا یہ غرض یا امس نبیس مہ پن غرض ات من کی نہ تمن خوش خبری دن ام آئے مبارک کے ذریعے کہ یا ایوہ النبی آئے میانے نبی حسبک اللہ بشن ٹھیک کافی والذین بی تمن نہ تب او یم سی سی قدمس قدمس آسان کت شریک آسان رازن واقف آسان خارس شرس من شریک آسان غمس تو شادی من شریک آسان من المومنین مثلاً یتن اس حال نمو ساس شاہ ہاتھ شاہ ژور ہاتھ یم ساری مومن خدا بنائی نس مگر یمو مز اللہ جین من المومنین اخ خصوصی جماعت آسان یم زن نبیس ات پہ ونو نبیس پن مشیر آسان بادشاہ تن مشیر آسان تم خصوصی بادشاہ سن بیٹھ پہ پریت آسان کیا تم سی مشور عام لوکن سم تسان تمسی ست مگر تم سن مشور تم تیوت واقف آسان امس پنس بادشاہ یوت ہم واقف تم رازدار آسان تم پن راز بیس ونان یم سکلیف وات تہندس بادشاہ اللہ تعالیٰ ونان
بہ چھس نا نبیس تہ کافی مددگار ضرورت چھس نہ بیس کانس ہز بیس چھس نا بہ تہندین اتباع کرن والین یم زن مومنن مز اخ خصوصی یہ فلسف کہ حضرت یوسف علیہ نبی علیہ الصلاۃ والسلام گو اتھ ناراض خدا یم کن تمس کفار پیو کرن بیس پیو سزا تلن جیلس مز وان تمس اللہ تعالیٰ جیل مز کڑن اللہ تعالیٰ یسان تمس جیل مز کڑن مگر منت ور عزت سان آبرو سان تو ان شاء اللہ رحمان سہ تھو اس پینڈنگ حالس یت ریتس کیا ونکس ماہی مبارک چلان تو کت کرو ات بارس مز تو تمام مسجد مز ونکس موضوعی خصوصی ماہی مبارک تو اس تہ ونیک تام تہ ماہ سیامس پنہ پنہ لول پہ مختلف نویتن مز پریس سات ماہ سیامچ وضاحت کر تو ان شاء اللہ ماہ سیام رائج تھونے خاطر تو خدا تو رسول رائج تھونے خاطر کرو اس تہ یہ موضوع حالس پینڈنگ تھو ملتوی کرو ریتس کھنڈس کیا ون ات مز کت ات موضوع مز سو کت ویس اس پکار سو کت ویس اس دون ریتن پکان پکان و اوتھ واتو ون یم سی فائدہ یی ون اس تن پہ کس بوزنس تو مگر تہ صبر کر ریتس کھنڈس ان شاء اللہ رحمان پتہ کرو اس پنہ موضوع پہ کت یتن اس پن کت اصلی مطلب نش وات اللہ تعالیٰ دین اس توفیق اس کرو یت ماہ مبارکس عزت تو میانہ طرف مبارک تہ سارن یم زن ونکس بیس نئس ماہ سیامس من زند بسان تو تم کر اللہ تعالیٰ مغفرت یم پرس ورس اس یا باقی ست یا دنیا من زند خدا کر تم مغفرت خدا تھین اس تار کار یت ممبری سارس خصوصا یت ماہ سیامس اس دین اللہ تعالیٰ توفیق اس کرو احترام اس کرو عزت یت ماہ مبارکس یس زن سان خاطر کائنات خاطر اخ معزز تو متبرک ریت سان فائدہ خاطر اللہ تعالیٰ دین اس توفیق یت ماہ مبارکس مز تر یم سی رج گھ خدا تو رج گضرت محمد ازچ خاص آیت کریم یس تمام مسجد مز ہیڈ لائن یس تمام مسجد مز خصوصی موضوع ابتدا سہ گو اعوذ باللہ کما کتب علی الذین من قبلکم لعلکم تتقون یہ آیہ کریم چھ یاد سے تو خصوصا مولوی امیک ویس پوٹ مانے چھ یہ کہ اے میانو ایماندارو تہ پیٹھ چھ روزہ آمت فرض کرنے تتھے پیٹھ یتھ پن برہمن قومن آئے شاید ما بنو تھی بری یہ سارے پتہ بت بوتس وی بڑ بت بوتن چھس خبر کت کم زیادہ آن مے تم فاقہ دلی مگر یوتام بت وچان چھس مے مز پہزگاری ون تہ گمز نظر پانس من اخ چھس بہ تہ نابکار مولوی یتھ چھس کھسان مے گھس آن پہزگاری تہند کھت زیادہ مگر قسم سہ ہاوان یم ممبر شریف مے چھ پانس مز پہزگاری گھان نظر یتس کالس فاقہ دل وجہ کیا ات کی دلیل ماہ مبارک یل سن یہ انقلاب رت ات مز گھ انقلاب یون قلیک انقلاب اخلاقی انقلاب انسانیت انقلاب مروت انقلاب جذبہ ایثار انقلاب پہزگاری ہند انقلاب تو یل یم انقلاب ین یت ریتس مز وری نیر ٹھیک یل وری نیر ٹھیک پھر بیاہ ماسام گو یہ اخلاقی انقلاب روز اہز زندگی من سماجس من سارن گھرن من سارس سماجس من تو سارس دنیا من ناممکن کن جائیں لڑائی گھن
ناممکن کن جائے مسکری گھن ناممکن کن جائے فتنہ وتن ناممکن کن جائے جبر جبری طور کنسے حق چھن ناممکن کن جائے بد اخلاقی گھن مگر مے چھن تران فکر پنس وجود مز مے آمت کان اخلاقی انقلاب مے آمت کان انسانی اخلاق انقلاب ونیک تام خب بس مو تو مے ون یہ پن دلیل بس مجھے پنس پانس تمبی کر ون سا دلیل کیا اگر ماہی مبارک چھو ات مزہ شیطان تہ بند کر کم ڈول ات مزہ جہنمک درواز بند تو ٹھیک گھن جہنمس تیل ات مزہ جنتک درواز یل گھان تو ٹھیک گھن تیل تور ات مزہ ساری بد اخلاقی بند گھان تو ٹھیک کس پراہ گئی تیل اس بہ پانس ون قسم سہ ہاں کلم شریف مے چھ پانس مز پہزگاری گھان پہزگار بنن مہ سہل پہزگار اولیا پہزگار گئی صحبہ پہزگار امبیا پہزگار سارن ہند سرتاج حضرت محمد پہزگار بزرگانی دین یل اس تہ ونو پانس پہزگار تیل ساری اولیا مجھے مان تم تمہ ماسیام یم پہزگار بنے یہ ریت اس نا تم تم ریت یہ ریت اس تم یم بہ ریت تم تل خی ہند کہہ ریت تو ماسیام اہ ریت یم بہ ریت اس کیا گو یت پہزگاری صرف شاید ما بنک ثہ پہزگار یہ سارن یہ ات کٹ لنج ات آیے کریم اس وچن ات آیے کریمس مہ تکلیف واتان پریت وری سان ام ممبرس پہ وضاحت کرنے سی تھوڑی تکلیف اما ات پہ کم زیاد عمل گسان عکاسی امک پہزگاری ہند اس مزہ امچ یہ یہ زا کن جائیں نظر گسان اخ پیوتا اس فرق دل خی تو یت مشن باسان یہ بہ دل خی مز تس تس بہ آز تران مے کس اخلاقی انقلاب آو یہ بہ عیز تام کرانس تس عیز پہ تہ کران عیز دہ کوش کھیون کھیون ات چھ سن مے باسان اخ چیز یوت کال مے ون تجربہ کور بہت سنو سات میان حق کیا گو بہ کیس نا پہزگار بنان اکی ریت ستے انسان پہزگار بن اگر سیود گھن مے ون عیز عمر وز یم ریت بران میان حق کیا گو بہ کس تاور سن پانس مے کیا گو میان حق کیا گو تو ون کس نئی زندگی یہ مے تو پتہ بن بہ پہزگار یل نا آز تام بنو مے تہ کور ات پہ غور تھوڑا بہت مے باسیو ات وجوہات اخ وجہ مے باسان بوڑ وجہ کہ اس آیے کریمس پیٹھ پیٹھ پکان اس آیے کریمس صرف خالی ہیرم ترجم کران اس تل کن سطری لکھت خبر مجھے مان یوت یل یہ مانے امیک امی انو ایماندارو تہ پیٹھ آئے روز فرض کرنے یت پہ برہمن قومن آئے کرنے شاید ما بنو تہ پہزگار اگر یوت مانے ات تیل واقعی اس بنو نا زہن پہزگار یہ اس ونیک تام ونان آیت آیے کریمس یہ مانے یہ ترجم تھی مگر مے باسان قرآن اخ اخ لفظ سوچن لائق اخ اخ لفظ فکر کرن لائق فکر کرن لائق تو اکس لفظ پہ کرو آز کت ویٹ پوٹ پہ ات علم آسن تو بہ کت ان سو تو بہ کر تک لفظ پہ کت تو وہ کر کوشش کر بہ پن یم علمی حسابس مز تو مے باسان اڑ وت نیر اس اڑ وت گھ اس کم زیاد ہموار اس کیا پہزگاری ہندس دنیا مز زیوان اس کیا پہزگار ہندس دنیا مز پرتان اس کیا وران ہند سی دنیا مز بڑے مت زامت تو مران ات مز کرو عرض کہ کرو اکس لفظ پہ کوشش ویٹ پوٹ پہ تو دیو وت ما نیر اس یہ سوچنے خاطر یہ فکر کرنے خاطر تن پہ روزن کیا دلیل سے اس تو آئندہ کرو اس کوشش تم وت پہ یہ حاصل کرنے کی تم وتو پیٹ پکن یم وت اس تمہ لفظ مز نیر اللهم صل وسلم على سيدنا
یتھ لفظ آمنو پتہ اے میانو ایماندارو تہ پیٹھ آئی روز فرض کر تہ پیٹھ سہ گو علیکم یہ علیکم چھ سیگے جمع تہ اتھ چھ ترجم کران تہ صحیح ترجم چھ تی تہ پیٹھ اللہ تعالیٰ ونان تہ پیٹھ اس سارنی پیٹھ یم تہ دنیاس مز چھ ساری انسان گوڑ تہ خاص کر پتہ مسلمان مسلمان یتیت چھ تہ تتیت تتیت چھ یہ علیکم گژھان امس پیٹھ نہ چھ سیگے جمع مگر اتی چھ مغالطہ گژھان مے باسان یہ چھ پنن یہ چھ کتاب مز نیرو نہ تہ یہ علیکم اگر سارنی چھ سیگے جمع دب یما چھ تیلی اکس پیٹھ تہ اکس فردس پیٹھ تہ سیگے جمع گژھان استعمال یل زن بہ تہ چھس واحد بیاکھ نفر تہ تلن سہ تہ چھ واحد سیگے واحد اس پیٹھ گوژھ نہ گژھن سیگے جمع اکس پیٹھ نافذ کیں اس گوژھ گژھن کتبہ علیکہ ژے پیٹھ ہسا آئی روز فرض کرنہ اکس نفرس پیٹھ مگر یہ چھ سیگے جمع تمام کائناتس پیٹھ وہ چھ سوال کہ اکس نفرس پیٹھ کتھ پٹھ چھ یہ سیگے جمع یہ کتھ پٹھ بنہ اک قانون اک یہ کتھ پٹھ گژھہ لاگو اکس نفرس پیٹھ تہ اتھ چھ مے ذہن نیون پنن تہ نیم تہن تہ نیم کیا یل مے اتھ پیٹھ تھوڑا غور کور کہ میانہ یتھ عمری کیا گو بہ بنوس نہ پرہیز سیگے جمع یم ساتھ وضاحت کرو انفرادی صورت من اس تہ چھ انفرادی طور جمع اس تہ چھ چھ تہ واحد مگر یل وار غور کرو چھ تہ جمع کیا چھ جمع اس واحد چھ یہ چھ مشکل بہم سمجھن یل نیبر نیر یہ کت شامس ات پیٹھ گژھن پریشان اس چھ واحد بہ چھس واحد بیاکھ نفر تلن سہ چھ واحد مگر مے واحدس پیٹھ کتھ پٹھ گژھہ تیلی یہ علیکم یعنی لاگو یہ علیکم چھ سارسی دنیاس پیٹھ لاگو بہ چھس ونان انفرادی طور تہ چھ یہ علیکم اس پیٹھ لاگو کیازہ اس تہ چھ دنیا اکھ نفر تہ چھ دنیا اکھ شخص تہ چھ دنیا بلکہ بوڑ دنیا اس آو ونہ بوڑ دنیا باقی سارسی آو ونہ لوکٹ دنیا یم آسمان چھ زمین چھ یہ کینسہ زمین تہ دریاون سمندرن مز چھ پہاڑن مز چھ ات سارسی آو پتہ غور کرتھ ونہ گوڑ آو ونہ خبر عالم صغیر ما چھ یہ انسان نہ یل وار آو غور کرنہ دوپکھ نہ عالم صغیر چھنہ یہ کیں عالم صغیر چھ ساری آسمان ساری زمین یہ کینسہ زمینس مز چھ زمین تل چھ بیس سمندر ہیتھ زون تارک وغیرہ ہیتھ سہ چھ لوکٹ دنیا یہ سوری بتہ سہ چھ بوڑ دنیا امہ لحاظہ چھ اس تہ پیٹھ یہ لاگو گژھان علیکم یہ چھ مشکل وہ چھ سوال کہ اس مز کیا چھ جمع اس اکوئی چھ باسان جمع کیا چھ مے مز چھنا یہ گژھہ تہند خاطر تہ چھ یہ سوال کرن ژٕ ون حظ ژے ووت اس چھ بوڑ دنیا اکھ فرد چھ بوڑ دنیا امس ہوتھ مز چھ آسمان زمین زمین آب وغیرہ ہوا اس مز کیا چھ یتیت اس پی ناو پتہ بوڑ دنیا تہ جمع وچھ کیا دلیل زٕ ترٛےٚ چیز کر بہٕ یس یہ بدن سون چھ جسم سون چھ ات چھ آزائی بدن یتھ ون آزائی بدن گٔے سٲنۍ استخان اس چھ سنان صرف آزائی بدنس پیٹھ سانہ روز چھ آزائی بدنس پیٹھ یہے وجہ چھ اگر اس قیامتس تام تہ روزدار روزو پرہیزگار چھ ناممکن آزائی بدن گٔے نٔر زان کالہٕ وغٲر آزائی بدنُک حرکات چھِ تابیہ کتھ تام آزائی بدن کرن تِژھے حرکت یُس أنٛدرٕ اکھ سسٹم چھُ اکھ طاقت اکھ چھُ ییٚمہِ آیہِ سُہ طاقت آسہِ ییٚمہِ آیہِ تتھ طاقتس حکم کرِ سُہ طاقت یِمن آزہن تمہِ آیہِ کرن میٲنۍ اتھٕ میانہِ زنٛگہٕ میٲنۍ کن میانہِ أچھ حرکت سُہ کُس طاقت آسہِ سُہ آسہِ حواس سُہ آسہِ حواس حواسہِ بدن یِم گٔے آزایہِ بدن تِم گٔے حواسہِ بدن چھُنہٕ اتھِ یِوان
ہوا چھ بدن ہیکن نہ اتھس من یت ہوا چھ بدن چھ جوہر اک ہوا اک یم زن سانس ذہنس من یم زن سان فکر من یم زن سانس سوچس من اوتت چھن اس گسان ات حواسن پیٹ تا اش گچھے حاصل پت واتے روحس بزا ام پت روح پت تری چیز ان بیات مزن چھت واری مگر ان پت تری کیا ٹائم ہے کہ ہتن واتن ٹائم حواس بدن اگر پھسد اس پھسد یعنی غلط یعنی سوچ اگر غلط آس میون فکر اگر مین غلط آس مین ات تہ کرن غلطی حرکت میانے اش تو کان تران غلطی حرکت ہات بجے کیا حواسن پہ دارمدار حواس حکم کران اتس بد رائے گئی میں خدا دے نجات کر سا یہ کلس لوک ہندس نقصان یہ گئی میں گوڑ بد رائے پت ووت میون ات پلن میں لنج ہٹمٹ ووت نا ات اندر آ میں حکم کم تان چیزن کور میں اندر حکم سب حواس یت خیالات فاسدہ ون تم خیالات یہ مکر خیال حال نم بہ یہ یل مے حکم آو حواس فاسدن ہند خیالات بدین ہند کہ وس یمو چشمو بد کنس اد و چشمو بد یل اندر گئی رائے یتھے پٹ آو قدمن تہ حکم کرن حواسن ہند ذریعے نیر سا ژ غلط وٹ نیر سا ژ لوک ہندس کھاس گاس کڑن نیر سا ژ لوک ہند واڑ لڑ تو ال ٹٹ نیر سا ژ لوک ہندس گانس گاو کڑن اد گئی زنگ یل امس گھر آو ہس بہ کیا سا نمن از فلانس گاو بہ کیا سا کر از فلانس نم بہ دان ٹٹ فلانس نم بہ مکئی ٹٹ فلانس نم بہ ژونٹ کل ول گڑا امس یہ بہت یہ ہس آو امس بہت یل امس بہت گو گو یہ تیار تو درا درا پت کر اتو تم زنگ تر خبر سمجھ گو یہ آز آئی بدن ماتحت ہوا بدن نتیج دول خائی تو روز ہشے کت تہو باسان آز گئی ژورم شاید ژورم چھ باسان اس فرق کی گمس اوتر یا ان برو یم اس روز تھائے اس صرف سنان حواس بدن اتنا آزائی بدن یم چھ دلکھائی مز تہ اس تیتھی یم چھ روزدری مز تیتھی اگر تیتھی چھن تم لڑائی جگڑ فتن فساد چھا برابر کہن رتن ہی کن کیا فرق بلکہ مسجدن مز زیاد امامس متعلق زیاد درسگاہن متعلق زیاد یل زن یم چھ دینی ادا دلا کر بہ ثوپ یہ کت سمجھن یہ ہو آز خزر پھل ست کر افتیار تو دود لچھ ست کر گھ کیا تم سب حال سن تر لچھ مے ون تریش دام ست کر مے ون ٹیٹ ست کر یمس نس خزر یا دود سہ ہے افتیار تیل کر ٹیٹ ست ہے اگر ون یہ گو منفی ہیس یہ بہ ونان یہ گو نگیٹو ہیس امس انسانس بہ ون پن اگر خدا مے فضل کر ہے احسان کر ہے تہند برکت مے گھان تبدیل یم حواس بد حواس حسن ہس من یم خیالات بد خیالات حسن ہس من سہ مے اللہ تعالیٰ سند فضل یل مے یم بدلن روزو سی مے یین بدل حواس یعنی کر سا رت تھاو سا یتیمس اتھ پیٹھ یہ گژھہ مے اندر گوڑ احساس مے ہسا دت یہ روزو یہ تعلیم کر سا مروت کر سا اخلاق رت اخلاق کر سا گرس من تہ نبر تہ کر سا بزرگن عزت کر سا مالس ماج یہ گو مے گوڑ احساس ہے مالس ماج ہند یہ حق یہ گو مے احساس سفید ریش سا عزت کر یہ گو مے احساس غریب بیٹھ رحم کر یہ گو مے احساس دروگنے چھ مے تول یہ گو مے احساس بنے تم سڑے مت چیز کہین یہ گو مے احساس بنے تم ملاوٹ دار چیز یہ احساس گو مے تیلی یل مے اندر تبدیلی آئی حواس بد گئی مے تبدیل حواس حسن ہس من یہ کم سی گھ گھ روزو سی یل مے یم تبدیلی آئی یمنی ہند اثر پیو پتہ مے بدن کین آزہ ون تول مے مگر مے تول برابر
کیازِ مےٚ چھُ أنٛدرٕ ہیٚسن دیُتمُت صحیح طورس. وۄنۍ کٔر مےٚ کتھ, مےٚ کٔر پوٚز کتھ, کیازِ أنٛدرٕ دیُت مےٚ ہیٚسن اپُز مذہبن. وۄنۍ پوٚکُس بہٕ پوٚکُس خٲر خٲطرٕ, بہٕ پوٚکُس مُروت خٲطرٕ, بہٕ پوٚکُس احسان خٲطرٕ, بہٕ پوٚکُس نہٕ غلط وتہِ. یہِ دیُت مےٚ أنٛدرٕ ہیٚسن حُکُم زنٛگن. مےٚ وُچھ رُتُے رُت, یہِ دیُت مےٚ أنٛدرٕ ہیٚس أچھن, ژٕ وُچھ سا رُتُے رُت. مےٚ بوٗز رُتُے رُت, مُنافقتس نِش بیوٗٹھُس نہٕ, فِتنہٕ تہٕ فسادن ہِنٛدِ مجلِس منٛز بیوٗٹھُس نہٕ. یہِ دیُت مےٚ أنٛدرٕ ہیٚس کمہِ تانۍ طاقتن کہِ وۄتھ سا اتٮ۪تھ تھوٚد, ژےٚ کیٛاہ بِہُن اتٮ۪تھ, ژٕ تہِ ہسا گژھکھ یِمنٕے ہیوٗ بوزنس. ییٚلہِ أنٛدرٕ مےٚ ہیٚسن دیُت بدلہٕ کٮ۪ن آزہن حُکُم, بہٕ بنیو سُہ. مگر ییٚلہِ نہٕ وۄنۍ ذہنٕے آسہِ یتھ کُن, بدقٕسمتی چھِ اسہِ چھُنہٕ یتھ کُن ذہن کِہیٖنۍ, اسہِ چھِ نرٮ۪ن زنٛگن پٮ۪ٹھ. ییٚلہِ پتہٕ غذا بنیو, ییٚلہِ سٲنۍ آزا تہِ بنے رٕتۍ, حواس تہِ ٲسۍ رٕتۍ, پتہٕ کیٛاہ سا واتہِ روحس غذا؟ روح کَتہِ زینہِ؟ حواسہِ بدن تہِ ییٚلہِ سٲنۍ ہسنا بنن, تہٕ ہوا آزایہِ بدن تہِ ییٚلہِ ہسنا آسن, تہٕ یِم زٕ رٔلِتھ, یِم زٕ رٔلِتھ واتہِ غذا پتہٕ روحس. سُہ چھُ واریاہ اَندر. تہٕ فرمو بُزرگو, سون طٔریٖقہٕ چھُ کہِ توٗبہِ دانی بدن آمد چھُنہٕ لِباس. ژےٚ ہسا چھِ یِژھٕے یٲژ پٮ۪ٹھ نظر لِباسس پٮ۪ٹھ. رو تَس ژٕ ژھانڈ بِجو, رو بِجو لابِس, رو بِجو لابِس, لِباس ہایہِ ملیٖس. سمجھُن چھُ سکھ پہم. ژٕ ہسا چھُ پھریپ, تہٕ ژےٚ ہسا چھُے دھوکھٕ لگان لِباسس پٮ۪ٹھ. یُس یہِ لِباس چھُ میون یا تُہُنٛد, یہِ چھُ بدنس لِباس. بدن چھُ لِباس پتہٕ روحس. یِتھ پٲٹھۍ سون بدن چھُ ڈٲمپِتھ, یعنی چھُپِتھ پردس انٛدر لِباس, یہِ چھُ بدنس. یُس یہِ سون زُو چھُ, جسمٲنی زُو, یہِ چھُ پتہٕ لِباس بیٚیِس أکِس جوہرس. ییٚمہِ ساتہٕ کانٛہہ لِباس لاگہِ, ہُلیہِ بنایہِ بُزرگن ہیوٗ, لالکُم تتکُم, بُزرگن ہیوٗ لوگ أمۍ ہُلیہِ, تتھ منٛز چھُ دستار شریٖف تہِ, یا کراکولا چھےٚ, یا جان پم ٹوٗپۍ چھےٚ, تتھ منٛز چھُ ریش سجاوُن, تتھ منٛز چھُ پلو, تتھ منٛز چھُ بوٗٹھ ٹھیٖک, تتھ منٛز چھُ پتہٕ آسے شریٖف تُلُن بیٚیہِ دُسن حوالہٕ. یپٲرۍ یہِ پَکہِ, یہِ چھُ پرہیزگار. تۄہہِ مہ گوٚو یپٲرۍ یہِ آنٛگ, خاص کر زَنٮ۪ن, دوستہِ خۄدا اوس سانہِ آنٛگنہٕ مٔنٛزۍ وٕنہِ پَکان پَنٕنۍ بُزرگانہِ, بُزرگ اوس, نوٗر اوسُس وَژھان, یہِ ہسا یہِ لاگہِ نہ ہُلیے دیُت. مگر اَسہِ کَمہِ, اَسہِ کَتھ پٮ۪ٹھ نیوٗ یہِ فٲصلہٕ؟ یہِ نیوٗ پَلوَس پٮ۪ٹھ اَسہِ فٲصلہٕ. أسۍ کَرہو کوٗشِش أمِس یِم پَلو کَڑنٕکۍ, بٔلکہِ زَن یہِ خرسہٕ اوس, یِم پَلو زَن ٲسۍ خرسَس, یِم پَلو زَن ٲسۍ وَنہٕ مۄہنِس. وَنہٕ مۄہنیوٗ تہِ چھُ مۄہنیوٗ ہیوٗ, مگر وَنہٕ مۄہنیوٗ. ییٚلہِ أسۍ پَردٕ أمِس تھوٚد تُلا, دوٚپُس ہے مہربٲنی کٔرِتھ, ژٕ ہاو تہٕ پَنُن روزِ دَستار شریٖف, تھاو تہٕ دۄن مِنٹَن پَتھَر, بیٚیہِ کَڑ تہٕ یہِ دُس پُس تھاو تہٕ یوکُن. یُس زَن اوس وَنہٕ مۄہنیوٗ, یُس زَن اوس کھڑ, پَلو کوٗتاہ دھوکھٕ دیُت. تہٕ فرمو پَتہٕ بُزرگو أتھۍ مُتعلِق, کیٚنٛہہ چھِ دیٖدے, کیٚنٛہہ چھِ شنیٖدے, کیٚنٛہہ چھِ پریشان, کیٚنٛہہ چھِ دیٖدے, کیٚنٛہہ چھِ شنیٖدے, کیٚنٛہہ چھِ پریشان, کیٚنٛہہ چھِ عذاب قبول تہٕ نِمٕتۍ, مگر اَکثَرَس کیٚنٛہہ زاران, اَکثَرَس کیٚنٛہہ زاران, اَکثَرَس کیٚنٛہہ.
مگر مگر دپان یتھ دنیاہس منز کھین یمن اچھن تل پن خدا یتھ دنیاہس منز کھین یمو بوزمت خدا یت ونو علم یقین یت دنیاس مز واسن تم دیدن خدا ہر جائے خدا ہر شے خدا یپر وچن تپر خدا اخ جماعت سو یمو بوزمت کتابن ہند ذریعہ وازکی ذریعہ یا اکس بیس سند ذریعہ خدا بیا جماعت اس پریشان نہ تم دید نہ تم شنی بیا جماعت از حال گومت پیمت تم واصل حق نہ تم دید نہ شنید تم کن تم واصل حق گم یعنی تم سٹھا تھد مگر عکسس کی لال عکس گو فوٹو انگریز پہ ونان ات فوٹوگراف عکاس گو اس فوٹو تل فوٹوگرافر عکسس کی لاران عکسس عکس فوٹو گئی سائے انسان سن فوٹو گئی سائے یہ تاپس مز یا زون مز پکان اس سائے یہ یمچ سائے سائے چھ کہین یہ عکس سائے کر کت سائے مز نیر کہین یہ جسم جسمس یہ سائے یہ سی دنیا سوری دنیا سائے کیا سائے چھ پائیدار یہ لوکٹان تہ بڑھان تھی وزو زن گاشس تاپس یہ ثمان تھی پہ یہ دنیا یہ اکس ڈنگ پہ روزان یہ اکس معیارس پہ روزان یہ روزی نزا اکس معیارس پہ یہ سائے یہ فوٹو تو ونکس اس ونک سون ٹائم یہ فوٹو زمان یہ تصویری زمان یہ عکسی زمان پیشاب کر امس تہ فوٹو گبہ زی امس تہ فوٹو بچہ زی ہسپتالس من دنیاس تو لگان پتہ یہ ہسا زاو مے بچہ فوٹوگراف یعنی کہ مس کا سب تو فوٹو وتنی روز کھانا تو فوٹو کت کر وتہ پہ کھوتون ست کر بین آس موج آس یا کس امس فوٹو یہ فوٹو زمان مگر یم فوٹو پتہ تلان گسو کن جائے سالس تو فوٹو فوٹو گسو کن جائے دینی اجتماع تو فوٹو فوٹو تو یل فوٹو اس نوان فونن مز گھر کت کران ونان اوڑ کھان مگر ون مولوی یہ ون کھان لیڈر یہ ون نش بت کھمو یخنہ پھلس روزان سیود تلان وازس تہ فوٹو تو یخنہ پھلس مگر یہ سہ یخنہ پھل تلان امس فوٹو یہ گری یوان کھنہ یہ یخنہ پھل پہ دند کڑ کھان تو تلس فوٹو اگر وتنی اس کن جائے بچار کمر دود آسان اگر وتنی امس بالکل شہر اگر وتنی تلوس فوٹو امس بنہ نبر نیر پہ کھین یا کن جائے کن سات کمرس آسان تکلیف بہن چھ بنان اگر امس کن جائے وتہ پہ آو پیشاب یہ ٹھٹ ٹھٹ کران بہ کرہ وتنی مگر یہ برہم زمان مے وچ اگر کن جائے فوٹو تلوک امس ندن گھر یہ تو ندن فوٹو ونکس عکسس لارا عکس مر کھان تو امس ریش گوڑ سجاوان تمس نا بچس پرسمت زان وڑنس تل چھ تمس رت وادن گومت کم مگر یل زون مرم لاگان کنگنی ریشس دان ٹوٹ پہ وڑ تیت فوٹو پھلنس موت چناز بنی ام سی کیا ہے ثن شین رتن ثی موڑ ژے کتھ تھوت امس ریش سجائت یہ خلق ونان امس ذرا خدمت کرم زبردست امس پینجنا متھان تہ یہ اولیا باسان امس نی پرسمت شین رتن امس نشن کہین زامت یہ فوٹو گو دھوک کوتا لگان خلقن اولیا بڑھو ہے اولیا اس یہ مگر تم امس حال کیا گرس مز
کیازِ یہِ چھُ فوٹوی زمانہٕ. ییٚلہِ یہِ تصویٖری زمانہٕ چھُ تہٕ اَسہِ کیاہ گژھِ روزُن سۭتۍ, اَسہِ کیاہ گژھِ روزُن؟ یہِ چھُ تِتھُے دُلکھایی تہِ ہِشی کَتھا تہٕ روزتہِ ہِشی کَتھا. بہٕ سَنیوس اَتھ پانہٕ یہِ علیکُم چھُ یہِ کیازِ چھُ خۄدایَن تھوٚمُت؟ گوٚو مےٚ چھُ, مےٚ چھُ روزدار پَنٕنۍ پٲٹھۍ ظٲہری آزاد چھُنہٕ کیٚنٛہہ, ژوٗنٛٹھُے یوت ژوٗنٛٹھُے یوت تہِ چھُنہٕ کِہیٖنۍ. تُہۍ دٔپِو ژوٗنٛٹھُے یوت کیٛازِ چھُنہٕ؟ یہِ چھُ تی وَنان یہِ دُلکھٲیی منٛز اوس وَنان, یہِ ژوٗنٛٹھ چھُ تی وَنان یہِ دُلکھٲیی منٛز اوس. وۄنۍ کیٛاہ چھُ ژوٗنٛٹھ روزدار؟ کھٮ۪وان چھُنہٕ کیٚنٛہہ, ترٛیش پیش چھُنہٕ کھٮ۪وان دۄہَس کیٚنٛہہ. گوٚو أمِس چھُ سَزا, اَتھ زیٚیہِ چھُ سَزا. ییٚلہِ نہٕ زیٚیہِ تہِ کوٚر یہِ ماسیمَس منٛز حُکُم اوس, أمِس چھِ ترٛیشی یٲژ بنٛد. یہِ گٔے, یہِ زٮ۪و آیہِ وٕچھنہٕ ترٛیشہِ دادِ. یَتھ چھِ وَنان زٮ۪و ہسا ہوٚچھ, أمِس زیٚیہِ چھُ بِچارِ کُن ہوٚٹھ ہسا ہوٚکھ. اگر اَمہِ زیٚیہِ منٛز آسہِ ہے درٛامُت رُت رُت, پَتہٕ اگر زٮ۪و ہوٚکھے تہِ جان اوس. اَسہِ چھِ زٮ۪وٕے یٲژ ہوٚکھان, روزدار چھُنہٕ کیٚنٛہہ. مےٚ ووٚن چانٹہِ کِنۍ چھِ أسۍ روزدار, مگر ییٚلہِ بہٕ سَنیوس نہ ژوٗنٛٹھ تہِ چھُنہٕ اَسہِ روزدار کیٚنٛہہ, ٲس تہِ چھُنہٕ اَسہِ روزدار کیٚنٛہہ. کیٛازِ اَمہِ ٲس منٛز چھُ تہِ سورُے نیران یہِ کَہَن رٮ۪تَن درٛاو, بٔلکہِ پَتہٕ زیادَے مَنے. وۄنۍ کیٛاہ چھُ مےٚ تیٚلہِ روزدار؟ مےٚ چھِ ترٛیش بنٛد, مےٚ چھُ بَتہٕ بنٛد دۄہَس, کالچَس کھٮ۪مہٕ پَتہٕ ترٛٮ۪ن وقتَن, یِژٕے چھِ فرق. أسۍ چھِنہٕ روزدار فرق. اَتھ روٗز وضاحت کَرنَے, مگر مےٚ باسان پیوٗنٛت کھنٛڈ ما آسہِ اَسہِ سَمٕجھ. وۄنۍ کیٛاہ چھُ اَسہِ کَرُن تیٚلہِ؟ اَسہِ چھِ گۄڈٕ تیٚلہِ کَرٕنۍ حواس ٹھیٖک. اگر بہٕ روزدَر روٗدُس, حواس چھا مےٚ ٹھیٖک؟ مےٚ ما چھِ کٲنٛسہِ مُتعلِق غلط سونٛچ؟ مےٚ ما چھِ کٲنٛسہِ مُتعلِق کۄڈرِ باد وۄتھان؟ مےٚ ما چھِ کٲنٛسہِ مُتعلِق اِزہُک ہر یعنی أنٛدرٕ وَسان وۄتھان خیال؟ مےٚ ما چھُ یہِ خیال بہٕ کھٮ۪مہٕ کٲنٛسہِ رۄپیہِ دَہ؟ مےٚ ما چھُ یہِ خیال بہٕ دِمہٕ, بہٕ درٛاس وۄنۍ سودا کٕننہِ تہٕ آز چھُ ماسیام, آز چھِ خلق مجبوٗرٕے تہٕ بہٕ کٕنہٕ پاو, کٕنہٕ بہٕ یہِ ہسا یہِ نٮ۪صفہٕ دۄگنہٕ قۭمتَس؟ مےٚ ما چھُ یہِ احساس کہِ وۄنۍ وۄتھِ مےٚ أزۍ یہِ سبزی, یہِ سڑیمٕژ سبزی تہٕ سڑیومُت ماز؟ مےٚ ما گوٚو یہِ احساس مومُت جانور اَنن بہٕ کُنہِ جایہِ تہٕ روتلہِ اَنن تہٕ صُبحس کٕنن, خلق ہا چھُ مجبوٗر؟ مےٚ ما گوٚو یہِ احساس روزدَر دوٗرُس کالچَس پٔرٕم تَرٲوی, خلق شوٚنۍ تہٕ بہٕ گژھٕ گاو اَننہِ کٲنٛسہِ ہِنٛز؟ مےٚ ما گوٚو یہِ احساس روزدَر روٗدُس خلق شوٚنۍ تہٕ بہٕ اَنہٕ ژوٗنٛٹھۍ باغ کٲنٛسہِ ہُنٛد وٲلِتھ؟ مےٚ ما گوٚو یہِ احساس بہٕ گژھٕ أتھۍ مَسیم کِسٕے روتلہِ منٛز تُلہٕ بہٕ فٲیدٕ یا نِمَن کوٗر کٲنٛسہِ ہِنٛز, نَتہٕ اَژٕ سَنہِ کُنہِ جایہِ, نَتہٕ کَرٕ تی. مےٚ ما چھُ یہِ احساس بہٕ یہِ رُشوَت رَٹان چھُس تہٕ آب چھُم وَسان ریشَس نٮ۪مازِ خٲطرٕ, نٔرۍ چھِ ؤٹِتھ, ریشَس چھُ آب وۄتھان, ییٚمہِ اَتھٕ یہِ تولِیَتھ چھِ أکِس اَتھَس منٛز. یہِ چھُ مےٚ أنٛدرٕ خیالاتہِ فاسِدہ, خیالاتہِ بَد. نٔتیٖجہٕ درٛاو اَتھٕ میون آب پِلناونہٕ دَہ حظ رۄپیہِ دَہ. مےٚ چھِنہٕ فرقٕے راتَس دۄہَس. دۄہَس چھِ أسۍ روزدَر, دۄہ کیٛاہ گوٚو؟ دۄہ گوٚو راتھ تہِ تہٕ دۄہ, اَدٕ گوٚو دۄہ. ہے, اَکھ دۄہ چھُ مُجرا, اَکھ راتھ تہٕ اَکھ دۄہ. اگر دۄہٕے یوت أسۍ نِمو اَکھ دۄہ مُجرا, تیٚلہِ چھِ شیٹھ دۄہ یِم یِوان, پھیٖرِتھ یی شیٹھ دۄہ. ییٚلہِ راتھ نِمون اَکھ دۄہ مُجرا, دۄہ نِمون اَکھ, یہِ چھُ 24 گٲنٛٹہٕ دۄہ تہٕ راتھ چھا؟ اگر أسۍ دۄہَس چھِ باسان خلقَن برٛم دِوان أسۍ چھِ روزدَر, اَسہِ چھُنہ روتلہِ تہِ تیٚلہِ روزُن؟ روتلہِ معنے گوٚو نہٕ کھٮ۪ن چٮ۪ون چھُ اَسہِ ترٛاوُن, روتلہِ معنے گوٚو اَسہِ گژھن حواس روزٕنۍ روتلہِ ٹھیٖک. ییٚلہِ حواس روزن روتلہِ ٹھیٖک تہٕ پَتہٕ کَتٮ۪ن کَرو تی ییٚتٮ۪ن شیطان تہِ منٛز چھُ. گوٚو اَسہِ چھُ تَتھ دُنیاہَس منٛز بَسُن ییٚتٮ۪ن سانہِ روزٕ ماتحت چھَنہٕ, سحر کھٮ۪نَس تہٕ اِفطار کَران کیٛاہ آیہِ نہٕ سانہِ روزٕ چھےٚ بَدنٕچ روزٕ, سحرَس وۄتھُن تہٕ کھیوٚن, شامَس ووت تہٕ پھُٹرو یہِ اِفطار کوٚر, یِمَے چھِ سانہِ روزٕ. مگر یِم بہٕ وَنان چھُس روزٕ, تَتھ چھُنہٕ صُبح تہٕ شام کِہیٖنۍ, تِم گٔے حواسَن ہِنٛز روزٕ. یِم حواس چھِ دۄہَس تہِ تہٕ راتَس تہِ, یِم حواس چھِنہٕ 12 گٲنٛٹَن. اِفطار کوٚر تہٕ وۄنۍ کَرٕ بہٕ بَدَل کٲم, سحر کھیوٚ تہٕ وۄنۍ کَرٕ بہٕ بَدَل کٲم, شامٕچ نٮ۪ماز وٲژ سۄ گٔنٛڈِ صفہٕ, دَستَرخان ترٛٲیِو سا, اَکھ مِنَٹ گوٚو ژیر, یہِ گوٚو دھوکھ. ہا کیٛاہ, حالانکہِ یہِ چھُ جٲیِز, یہِ چھُ فرض, یہِ چھُ جان چیٖز, مگر یُتُے یوت چھُنہٕ یِم چھِ یہِ چھِ اَمہِ پَتہٕ چھِ لَوٲزِمات. ییٚتٮ۪ن ٹایم چھِ أسۍ دَپان اَکھ مِنَٹ گوٚو ژیر, تَتٮ۪ن چھُ بَدَل بازرَس منٛز لَوٲزِمات, اَمہِ سماجَس منٛز لَوٲزِمات, اَمہِ خانٛدارَس گَرِ لَوٲزِمات, اَمہِ اَکھ مِنَٹ سُلیا ژیر, اَمہِ سۭتۍ چھُنہٕ خۄدایَس گژھِ نہٕ کیٚنٛہہ.
خدا ارحم الرحیم مگر ہمس سی گھر یہ پہ بازار طوفان تلان اخلاقی طور